السلام علیکم۔ وعلیکم السلام، ٹھیٖک چھُکھا؟ ٹھیٖک۔ واریاہ مُشُک یِوان۔ اَرے، اَتھ پٮ۪ٹھ وَن ریکارڈ اَکھ۔ مُشکَس پٮ۪ٹھ ہا؟ اَوے۔ بوز تیٚلہِ۔ اُف، کیا گاند آئی ہے، مُشُک کیا رنگ لائی۔ کیٛاہ چھُکھ وَنان؟ ہے، وۄتھ تھوٚد، ہے، یہِ کیٛاہ چھُکھ وَنان؟ وۄتھ تھوٚد۔ السلام علیکم۔ وعلیکم السلام۔ ٹھیٖک چھُکھا؟ بس ٹھیٖک۔ ژٕ کیٛازِ پریشان؟ کِہیٖنۍ نہٕ۔ وَن وۄنۍ۔ اور راتھ کالہٕ دوٚپ مےٚ ماجہِ، بہٕ چھُسے بٮ۪مار، صُبحٲے رٔنۍ زِ بَتہٕ۔ یُتھُے بہٕ صُبحٲے ووٚتھُس نا، اَتہِ وُچھ مےٚ دیگہِ منٛز توٚت آب۔ مےٚ ترٛوو تٔتھی منٛز توٚمُل۔ یُتھُے بَتہٕ کھیوٚو نا، سُہ اوس نہٕ دۄنہٕ دار بَتہٕ۔ یہِ کیٛاہ چھُ؟ بُزِ گَرِ۔ السلام علیکم۔ وعلیکم السلام، ٹھیٖک چھُکھا؟ اَوا، ٹھیٖک۔ ژےٚ کُس ریکارڈ پسنٛد؟ مےٚ کیٛاہ سا چھُ، تٔکۍ سا چھُے نا ہُنہِ سِنٛگُن ریکارڈ، ڈُپٹَن ہُنٛد ڈَلہٕ کہِ واوَن۔ یہِ ریکارڈ، سُہ کَتہِ گٔیے ریکارڈ؟ وۄتھ تھوٚد، دۄہَس چھِ کَران بیکل کَتھ، وۄتھ تھوٚد۔ ژٕ کیٛازِ لنٛگان؟ او، کیٛاہ وَنہٕ، مےٚ اوس تھاوان پیٚتٕر دۄہَس دُکانَس۔ مےٚ کوٚڑ مےٚ زنٛگہِ کَنہِ ٹاس، مےٚ دوٚپ، بہٕ چھُس وۄنۍ دُکانَس بِہِتھ۔ مےٚ دوٚپُس، مےٚ چھِ زنٛگہِ لٔگمٕژ، بہٕ کیٛاہ پھِرٕ مےٚ کسٹمرَس؟ مےٚ چھِ صُبحَس ایٹتھ ایٚگزام، بہٕ کیٛاہ کَرٕ؟ ہاے ہے، ایٹتھُک تہِ چھا کانٛہہ مُشکِل؟ ایٹتھُک آسہِ یوٗتاہ سہل، خۄدایَس ؤنِو، بَتہٕ پھٔلیا کَتھ منٛز چھُکھ، یَتھ منٛز چھُکھا کِنہٕ یَتھ منٛز چھُکھ؟ دۄہَے چھِ کَران پھٔتِر کَتھ، ہے، دۄہَے چھِ کَران پھٔتِر کَتھ۔ ایٹتھُک۔ السلام علیکم برادر۔ وعلیکم السلام۔ ٹھیٖک چھُکھا؟ آ، ٹھیٖک۔ ژےٚ ٲسی یَتھ یوٗٹیوٗب چَنل، ژٕ کیٛازِ نہٕ تَتھ ویٖڈیو کھالان؟ یوٚتام نہٕ مےٚ 10K یی، توٚتام کَتہِ کھالَے بہٕ؟ کیٛاہ 10K؟ 10K subscribe. او، سبسکرایب کِتھ پٲٹھۍ چھِ یِوان؟ اگر ژٕ اَکہِ پھِرِ وٕچھِ نا ویٖڈیو، آ۔ مِثال، ژٕ آسَکھ نوٚو آمُت، آ۔ ژٕ وٕچھکھ ویٖڈیو، آ۔ ژےٚ کھسی سبسکرایب، آ۔ مےٚ یی اَکھ سبسکرایب۔ پَتہٕ زَن وٕچھِ بیٛاکھ ویٖڈیو، بہٕ دَپہٕ تَتھ پٮ۪ٹھ سبسکرایب۔ کیٛاہ؟ أکسٕے آسہِ یِوان سبسکرایب کرنہٕ۔ السلام علیکم برادر۔ ہے، السلام علیکم۔ یہِ کیٛاہ چھُ، یہِ کیٛاہ چھُ؟ ہے، اَسہِ چھِ ڈوٚن، ہے۔ بارِ نہٕ ژٕنہِ چیٹ ٲس یہِ، ژٕ مارناوَکھ اِنسانَس، کَڑناوَکھ زُو۔ وۄتھ تھوٚد ییٚمہِ جایہِ۔ ہے، مےٚ تہِ چھُ ڈوٚن۔ السلام علیکم۔ وعلیکم السلام، ٹھیٖک چھُوا؟ آ، ٹھیٖک ہا۔ ژٕ چھُکھا ٹھیٖک؟ بَس فِٹ۔ مےٚ بوٗز ژٕ چھُکھ ٹِنٛکوٗ پٮ۪ٹھ گوٚمُت بۄن۔ اَوَے، اَدٕ کیٛاہ۔ کِتھ پٲٹھۍ؟ او، بہٕ اوسُس ژَٹان ڈوٚنہٕ کُلِس لٔنٛگۍ۔ بہٕ بیوٗٹھُس أکِس لٔنٛگِس پٮ۪ٹھ، مےٚ روٗد نہٕ یادٕے۔ بہٕ ژَٹہٕ سُے لوٚنٛگ یَتھ پٮ۪ٹھ بہٕ بیوٗٹھُس۔ بیکلہٕ گَنڈٕ وٕچھ زِ۔ وۄتھ تھوٚد۔ السلام علیکم۔ وعلیکم السلام، ٹھیٖک چھُکھا؟ آ، ٹھیٖک ہے۔ ژٕ کیٛازِ اوسُکھ پُلیٖس نِمُت؟ کِہیٖنۍ نہٕ۔ وَن وۄنۍ۔ مےٚ کَرے أکِس نفرَس فون۔ مےٚ دِژ تٔمِس دھمکی لَڑٲے کَرٕ۔ یُتھُے بہٕ تور گوس نا، او، تٔمِس کوٚر مےٚ یُتھ مار، تٔمۍ دوٚپ تورٕ، بہٕ چھُسے ایس پی سُنٛد گارڈ۔ مےٚ دوٚپ، ایس پی چھُ زٕے ہیوٚرُن، بہٕ وَنَے أمِس، بہٕ چھُسے ڈی ایس پی سُنٛد گارڈ۔ او، تِمَن نیونَس بہٕ جیل، او، مےٚ کٔڑٕکھ گَرٕ ژوٚپ۔ ڈی ایس پی کھۄتہٕ بوٚڑ چھُنہ ایس پی آسان، ہے۔ مےٚ کَتہِ ٲس پَے؟ مےٚ نہ ٲس نہٕ پَیی۔ ہاے، یہِ کیٛاہ وَنان یہِ ایس پی گوٚو؟ اوے۔ السلام علیکم۔ وعلیکم السلام۔ ژٕ کیٛاہ زیٖٹھ دِوان چھِ آز؟ کِہیٖنۍ نہٕ۔ وَن وۄنۍ۔ او، بہٕ گوس نا گَرٕ، مےٚ وٕچھ اَتھ کَمرَس منٛز کین اَکھ۔ مےٚ کھولو تَتھ ڈَکھنہٕ، مےٚ باسیو اَتھ منٛز ماچھ۔ مےٚ کھیوٚو نا اَکھ چَمچہٕ۔ مےٚ کوٚر ڈَکھنہٕ بنٛد، یُتھُے مےٚ تَتھ پٮ۪ٹھ ناو پوٚر نا، سُہ اوس اوٚنمُت گایہِ خٲطرٕ کیلشَم کین۔ وۄتھ تھوٚد، وۄتھ تھوٚد، دۄہَے چھُکھ کَران بیکل کَتھ۔ وۄتھ تھوٚد۔ ہے، ہے، وۄتھ حظ ژٕے تھوٚد، مےٚ چھِ یٔڈ دود۔ دۄہَے چھُکھ بیکل۔ السلام علیکم۔ وعلیکم السلام، ٹھیٖک چھُکھا؟ ٹھیٖک۔ ژےٚ کیٛازِ پھاٹومُت سُہ سایکل؟ کِہیٖنۍ نہٕ۔ وَن وۄنۍ۔ مےٚ اوٚن نا سایکل، مےٚ ما اوس تَگان چلاوُن، مےٚ نیوٗ گرٛاوُنٛڈَس منٛز ہیٚچھنہِ۔ تَتہِ ووٚنُکھ لۄکٹیو شُریو، مےٚ ٲسۍ وَسان خٲلی برٛکھ تہٕ برٛکھ۔ تَتہِ ووٚنُکھ لۄکٹیو شُریو، برٛکوٕے سۭتۍ چھِ ہیٚچھان۔ او، بہٕ آوُس تیز، مےٚ دیُت اَکُے برٛکھ، سایکل تہِ پھُٹ، مےٚ تہِ پھُٹ زنٛگ۔ ژےٚ اوسُے نا پَنُن دٮ۪ماغ، ژےٚ اوسُے نا پَنُن دٮ۪ماغ، وۄتھ تھوٚد ییٚمہِ جایہِ۔ ژےٚ اوسُے نا پَنُن دٮ۪ماغ۔ السلام علیکم۔ وعلیکم السلام، ٹھیٖک چھُکھا؟ آ، ٹھیٖک۔ گرِ چھا ٹھیٖک؟ بس ٹھیٖک۔ ژٕ ٲسٕے نا سُہ اوترٕ واسنہِ ؤژھمٕژ، ژٕ کَتہِ ٲسٕے سُہ واسنہِ بٲتل أنمٕژ؟ ہے، سُہ نہ ٲسٕے نہٕ واسنہِ مےٚ۔ سُہ کیٛاہ اوسُے تیٚلہِ؟ او، مےٚ دوٚپ، پھِرِن تہِ چھِ آسان واسلیٖنہِ ہِنٛدۍ پٲٹھۍ، بہٕ مَتھٕ ہا یَپٲرۍ سُہ تہِ کیٛاہ۔ وۄتھ ژٕ بیکلا، ہے، سورُے مَتھٕ ہاکھا۔ السلام علیکم۔ وعلیکم السلام، ٹھیٖک چھُوا؟ آ، ٹھیٖک ہا۔ گرِ چھا ٹھیٖک؟ اچھا، ٹھیٖک۔ ژٕ کیٛازِ اوسُے ٲدۍ سُہ برٛونٛڈَس پٮ۪ٹھ پٮ۪وان نٮ۪نٛدَر؟ ژٕ اوسُکھ بوٗٹَس کیٛاہ تام لَمان؟ او، کیٛاہ وَنہٕ؟ مےٚ پیٚیہِ نا بَتہٕ کھٮ۪تھ نٮ۪نٛدٕر۔ بہٕ شۄنٛگُس پَتہٕ۔ مےٚ وٕچھ خابَس منٛز، بہٕ دُبے منٛز چھُنا سُہ سۄنہٕ چیٹر ڈَبَس منٛز، مےٚ وٕچھ بہٕ لَمہٕ تٔتھی۔ یُتھُے بہٕ ہُشار گوس نا، بہٕ اوسُس گَرِکِس بوٗٹَس لَمان۔ ہے، یہِ چھُ کیٛاہ وَنان؟ مےٚ وَن، یہِ خواب چھُ آسان بوٚڑ وٕچھُن۔ ہے، تۄہہِ اوکُن وٕچھ۔ ہے، وۄٹھٕ نا چھِ تَلہٕ کتُر لوٚگمُت، ہے۔ پھُٹمُت، ہے۔ دۄہَس چھِ کران فٲطر کَتھ۔ ہے، نہ، مےٚ چھِ تَلہٕ کتُر یہِ لوٚگمُت وۄٹھُن۔ نیر۔ السلام علیکم۔ وعلیکم السلام۔ ٹھیٖک چھِو حظ؟ اَہَن حظ، آ، ٹھیٖک۔ گَرِ چھِو ٹھیٖک؟ مےٚ حظ اوس رِشتہٕ ضوٚرَتھ۔ لٔڑکہٕ کیٛاہ چھِ کران؟ لٔڑکہٕ حظ چھُ سایکل ڈرایور۔ یہِ أتھی پٮ۪ٹھ اکھ رِشتہٕ، یور اکھ بہٕ رَچھے، نیر یَپٲرۍ، یَپٲرۍ نیر، یَپٲرۍ نیر۔ ژٕ وَن تہٕ مےٚ کَتھ اَکھ۔ وَن۔ یُتھُے ژٕ زاوُکھ نا، تۄہہِ کۭژاہ ہورٕ بوٚروٕ؟ رۄپیَس 15,000، پھٕٹرایہِ زٕ۔ یُتُے۔ یُتُے آو۔ ییٚلہِ ژٕ زاوُکھ، ژےٚ کوٗتاہ آوٕے ہورٕ بوٚر؟ ژےٚ پَے اَسہِ کۭژاہ ہورٕ بوٚر آے؟ کۭژاہ؟ اَکھ آو رۄپیہِ لَچھ، بیٚیہِ آو ٹھُلہٕ ٹینکَر فُل۔ ژٕ کیٛازِ اوسُکھ صُبحٲے ٹانٛگ ٹانٛگ کران؟ کِہیٖنۍ نہٕ۔ وَن وۄنۍ۔ او، کیٛاہ وَنَے، آز چھُنا گرم بَلایا۔ مےٚ دوٚپ راتَس شۄنٛگو، اگر واریاہ بِستَر رَٹو، کَملہٕ شَملہٕ، اَتہِ گژھِ گرم۔ بہٕ ووٚتھُس، مےٚ کٔڑ لیمپہٕ منٛز ووٗرۍ، شۄنٛگُس تٔتھی منٛز۔ کٔمۍ تام کٔرمٕژ تَتھ پٮ۪ٹھ چین بنٛد۔ یُتھُے بہٕ سۭتۍ ووٚتھ نا، بوٹ ووٚتھ کٔمۍ تام بِستَرَس سۭتۍ، تَوَے اوسُس بہٕ ٹانٛگ ٹانٛگ کران۔